اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، أسۍ چھِ آز أکِس جایہِ مُلاقاتَس آمٕتۍ یارِ پورِ کِس أکِس علاقَس منٛز، یَتھ زَن ہوم شالی بُک چھِ وَنان۔ ییٚتہِ چھِ أسۍ أکِس صوٗفی بُزرگَس سۭتۍ کَتھ باتھ وٕنکیٚس، یِمَن زَن ناو چھُ غلام محمد شیخ صٲب۔ تہٕ یِم کَرناوِ پَنُن تعارُف پانَے اَسہِ۔ السلام علیکم غلام محمد شیخ صٲب۔ وعلیکم السلام، السلام علیکم۔ غلام محمد شیخ صٲب حظ گوس بٕے۔ بہٕ چھُس ییٚمہِ ہُم چھِ، ہُمہِ یہِ گام ہُم شِلی بُک، اَتہِ اَمے بستی منٛز روزان وول۔ ییٚمے بستی ہُنٛد چھُس بہٕ روزان وول۔ تہٕ مےٚ ووت واریاہ کال یَتھ سۭتۍ پَکان، یَتھ مِشنَس سۭتۍ پَکان، یَتھ وَتہِ سۭتۍ پَکان۔ بَچپَن پٮ۪ٹھَے اوس مےٚ اَمیُک شوق۔ اہن حظ۔ واریاہ لۄکُٹ اوسُس بہٕ، مےٚ اوس اَمیُک شوق۔ بہٕ اوسُس اَکثر یہِ بٲتھا وٲتھا بوزان۔ یِمَن پیٖرَن ویٖرَن نِش ٲسۍ تیٚلہِ، مےٚ اوس گَرے پیٖر گۄڈٕ، مےٚ اوس مول۔ ٹھیٖک۔ تہٕ سُہ اوس پیٖرٕے۔ تٔمِس ٲس بیعت أکِس پیٖرَس سۭتۍ۔ سُہ اوس تٔمِس سۭتۍ پَکان۔ پَتہٕ گوٚو، مےٚ تہِ اوس شوق گژھان، یہِ مول میون اوس وَنان مٔنٛزۍ شیخ کٲمِل سٕنٛز دٔلیٖل۔ ٹھیٖک۔ شیخ کٲمِلَن کِتھ کٲٹھۍ چھِ بیعت کٔرمٕژ، یِمو تمام یِمو ؤلی کٲمِلو کِتھ کٲٹھۍ چھِ بیعت کٔرمٕژ، سید سِمنانی صٲبَن کِتھ کٲٹھۍ چھِ بیعت کٔرمٕژ، کِتھ کٲٹھۍ چھِ یور آمٕتۍ، تہٕ یِم کوٚت کوٚت چھِ گٔمٕتۍ بیعت کَرٕنۍ۔ مےٚ اوس اَمیُک لۄکٹہِ پٮ۪ٹھَے طلب، شوق اوس مےٚ زبردست۔ اَمے شوقہٕ سۭتۍ گوس بہٕ واریاہَن پیٖرَن نِش، گوس بہٕ گۄڈٕ نۄمَن زۄہدٕ پیٖرَن نِش۔ اہن حظ۔ گوس بہٕ زۄہدٕ پیٖرَن نِش گۄڈٕ۔ پھرٛسلہٕ اوس اَکھا، کۄکَر گُنٛڈ اوس اَکھا، یِم چھِ گام اَسہِ نزدیٖکھٕے۔ اہن حظ۔ یِمنٕے نِش گوس بہٕ، ییٚتہِ ٲسۍ اَسہِ پنٛنِس گامَس منٛز کینٛہہ، تِمَن نِش گوس بہٕ، تِم ٲسۍ مےٚ ہاوان یہِ وَتھ، تِم ٲسۍ مےٚ ہاوان یہِ پَرنٕچ وَتھا۔ ٹھیٖک۔ پَرنٕچ وَتھا۔ اہن حظ۔ شریعتٕچ وَتھا، مان ژٕ یِتھَے کٲٹھۍ پَرنٕچ زۄہدگی۔ مگر مےٚ اوس نہٕ اَمہِ زۄہدگی سۭتۍ آو نہٕ مےٚ آیا وایا کِہیٖنۍ تہِ۔ دَوا پیوٚو نہٕ مےٚ دٲدِس کینٛہہ۔ نہ یُس بہٕ ژھانٛڈان اوسُس۔ أتھۍ سلسلس منٛز اوس مےٚ مام، سُہ اوس أکِس پیٖرس سۭتۍ پکان، ناو وننُک چھُ وۄنۍ زیادٕ ضروٗرت کینٛہہ تہٕ ویسے وۄنۍ وَنو، بشیٖر احمد اوس تٔمِس ناو۔ تِم کَتہِ ٲسۍ روزان، بشیٖر احمد؟ تِم ٲسۍ روزان سرنل۔ ٹھیٖک۔ تِم ٲسۍ ییٚتی بسان یارِ پورے۔ اہن حظ۔ سرنل ٲسۍ پتہٕ تِم بسان۔ بہٕ گوٚوُس، أمۍ مامن دوٚپ، دوٚپُن، "ژےٚ چھے اَسہِ سۭتۍ أڑرَن، ژٕ یہِ سا مےٚ سۭتۍ۔" أمۍ نیوٗس بہٕ تور۔ توٚت ییٚلہِ وٲتۍ، بہٕ اوسُس راتَس تِہِنٛدِ۔ تِمو دوٚپ، "ژٕ کر سا شب۔" ٹھیٖک۔ شب کر سا ژٕ۔ اہن حظ۔ یہِ چھِ لگ بگ 94ٕچ کَتھ، 94، 95ٕچ کَتھ چھِ یہِ۔ ٹھیٖک۔ مےٚ دوٚپ، "مےٚ کیٛاہ شب چھُ کَرُن؟" دوٚپُکھ، "شب چھُ ییٚتہِ لاگُن، گٮ۪وُن چھُ ییٚتہِ لاگُن۔ گٮ۪وُن چھُ ییٚتہِ لاگُن۔" ٹھیٖک۔ یِم 500 لَگن، تِم چھِ ژےٚ دِنۍ۔ بہٕ گوٚوُس، پونٛسہٕ تہِ اوس نہٕ زیادٕ کینٛہہ تہٕ ویسے بہٕ اوسُس زینان پونٛسہٕ، مےٚ اوس پونٛسہٕ آسان ہمیشہِ۔ پَتہٕ نی مےٚ یور، کٔرۍ تِمو گٮ۪وَن وٲلۍ، تِمو ہیٚتۍ تَتھ وقتَس منٛز 1100 رۄپیہِ۔ اہن حظ۔ 1100 رۄپیہِ، 1150 دِتۍ مےٚ تِمَن گَرِ۔ گوس بہٕ راتَس تیوٗر، تَتہِ بوٗز گٮ۪وُن تہٕ أمۍ ؤنۍ مےٚ صُبحَس کَتھ۔ ٹھیٖک۔ أمۍ ؤنۍ مےٚ صُبحَس کَتھ۔ أمۍ ووٚن، "کیٛاہ چھُے ژےٚ کَرُن، تہِ ہٮ۪کہٕ نہٕ بہٕ ییٚتھَس بیان کٔرِتھ کینٛہہ، یہِ چھُ تٔمِس پَنُن حِساب۔" تہِ کوٚر نہٕ مےٚ پنٛنِس پَتہٕ، یُس مےٚ لاسٹَس فقیٖر کوٚر، تٔمِس نِش تہِ بیان کینٛہہ۔ پَتہٕ کوٚر مےٚ تہِ تہٕ مگر مےٚ آو نہٕ تَتھ سۭتۍ حِساب وِساب کینٛہہ۔ یہِ تٔمۍ مےٚ ووٚن تہٕ یہِ بہٕ ژھانٛڈان اوسُس، تہِ آو نہٕ مےٚ تَتھ منٛز حِساب کینٛہہ لَبنہٕ۔ پَتہٕ کوٚر مےٚ، مےٚ دوٚپ، مےٚ چھُنہٕ قرارا یِوان کینٛہہ، تہٕ پَتہٕ گوس بہٕ بیٚیِس أکِس پیٖرَس نِش۔ تٔمۍ دِتۍ مےٚ قرآن چہِ آیتہٕ کینٛہہ واریاہ، دوٚپُن، "ژٕ کر سا یی۔" تِم کَتہِ ٲسۍ روزان؟ سُہ اوس روزان پھرٛسل۔ پھرٛسل ٲسۍ تٔمِس وَنان۔ اہن حظ۔ تِمن کیٛاہ اوس ناو؟ تٔمِس ٲسۍ وَنان محمد عبداللہ۔ محمد عبداللہ صٲب، ٹھیٖک۔ تہٕ تَمہِ سۭتۍ تہِ گوٚو نہٕ مےٚ، تٔمۍ ووٚنُم، "چارکُل کماو"، سُہ چھُ مےٚ کمومُت چارکُل۔ تٔمۍ دوٚپ، "باقٕے تِم وظیفہٕ پَر، قرآن چہِ آیتہٕ پَر"، تِم اوسُس بہٕ پَران، تَمہِ سۭتۍ کیٛاہ کیٛاہ گژھِ حٲصِل، ژٕ بَنَکھ مطلب پیٖرٕے، زۄہدٕ پیٖر، مگر مےٚ اوس نہٕ تہِ بَنُن کینٛہہ۔ ایٚکچُؤلی اوس نہٕ مےٚ سُہ پیٖر بَنُن کینٛہہ۔ ایٚکچُؤلی اوسُس بہٕ ژھانٛڈان کَتھ۔ اہن حظ۔ بُنیٲدی۔ راہہِ نبی اوسُس بہٕ ژھانٛڈان۔ یِم ٲسۍ مےٚ ہاوان راہہِ خۄدا۔ مےٚ کیٛاہ اوس تَتھ کَرُن؟ سُہ اوس نوٚن۔ مےٚ اوس اَتھ یہِ راہہِ نبی ضوٚرَتھ۔ پَتہٕ گوس بہٕ، ییٚلہِ نہٕ کِہیٖنۍ اَتہِ تہٕ مےٚ وُچھ ٹی وی یَس، 94، 95 چھِ یہِ کَتھ، مےٚ وُچھ ٹی وی یَس منٛز قٲدِر صٲب اوس اَشمُقام۔ سُہ چھُ وٕنکیٚس گُزریو سُہ۔ توٚتتھَن ووتُس، گوس بہٕ توٗرۍ۔ ٹی وی یَس وُچھ مےٚ، مےٚ اوس ہُپٲرۍ شریعتٕچ دٲرا وٲرا ٲسٕم زیٖٹھ، نٮ۪ماز وٮ۪ماز اوسُس باضٲبطہٕ پٲٹھۍ پَران۔ ٹھیٖک۔ گوس پَتہٕ بہٕ تور، تَمہِ دۄہ حالت واریاہ، دور اوس ییٚتہِ خراب، ییٚتہِ ٲس تھوڑا جنگی دور اوس ییٚتہِ۔ صحیح۔ تہٕ مۄخصر کوٚر مےٚ اورٕ یورٕ جُرتھا وُرتھا تہٕ گوس، کوٚرُم تَتہِ معلوٗم ہُہ یہِ تہٕ گوس دۄیہِ ترٛےٚ لَٹہِ بہٕ تٔمِس نِش تہٕ مےٚ دوٚپ، "مےٚ چھُ غرض کَتھ، مےٚ چھُ غرض کَتھ۔" تٔمۍ ووٚن پَتہٕ اَکہِ ساتہٕ سیوٚدُے، دوٚپُن، "ژٕ یہِ ژھانٛڈان چھُکھ، قریٖب قریٖب چھُنہٕ ییٚتہِ مےٚ نِش کینٛہہ، ژٕ گژھ تام گرٕ۔ ژٕ گژھ تام گرٕ، ژےٚ میلی۔ صحیح۔ ژےٚ چھُے تلاش، ژےٚ میلی تہٕ مگر وُنہِ چھُکھ ژٕ لۄکُٹ۔ ژےٚ چھُے وُنہِ گرِ بیٚنہِ چھے، ژٕ چھُکھ وُنہِ لۄکُٹ، ژےٚ چھُے خام عیال۔ مےٚ اوس پٔتۍ کِنۍ بیٚنہِ پانٛژھ ستھ آسہٕ مےٚ۔ ٹھیٖک۔ ستھ بیٚنہِ چھِ مےٚ۔ تہٕ مےٚ تہِ دوٚپ أمۍ ووٚن اَصٕل، بہٕ تہِ ووٚتھُس تہٕ آوُس واپس۔ تُہۍ گرٕ، ٹھیٖک۔ مےٚ آو نہٕ تیٚلہِ تہِ سکوٗن کینٛہہ، بہٕ ووتُس تَتھ سۄنہٕ صٲب وَنان، سۄنہٕ موت ٲسۍ تٔمِس وَنان، سُہ اوس یَتھ قٲضۍ گُنٛڈ سایڈَس۔ سۄنہٕ موت اوس تٔمِس وَنان۔ بیٚیہِ دوس زٕ نی مےٚ سۭتۍ۔ أسۍ ییٚلہِ توٚت وٲتۍ، مےٚ رَلیو نہٕ تٔمِس سۭتۍ گۄڈَے دِل کینٛہہ، سُہ اوس درویش اَصٕل، پیٖر تہِ اَصٕل، مگر دِل رَلیو نہٕ مےٚ نیٚبرَے۔ اہن حظ۔ یُتھُے مےٚ سُہ وُچھ، مےٚ گوٚو زَن، مےٚ کھے زَن دِلَن وۄٹھ ہِش۔ أمۍ تُل توٚبرُک، أمۍ دیُت ہُمَن دۄن۔ یِمنٕے دۄن ووٚن أمۍ، مےٚ کُن ووٚنُن، دوٚپنَکھ، ییٚمِس دٔپۍزیو رہبر کَرُن۔ اچھا، ووٚننو تۄہہِ؟ ووٚنُن یِمَن، ٹھیٖک۔ دوٚپنَکھ، ییٚمِس دٔپۍزیو رہبر کَرُن۔ مےٚ دوٚپُن، گژھ ژٕ کٔرۍ زِ رہبر۔ یہِ چھُ العلم عند اللہ، أمِس کیٛاہ آسہِ یا پَنُن حِساب، نظر کیٛاہ چھِ وَنان، أڑۍ نظر چھِ کیٛاہ تام۔ صحیح۔ مےٚ آو نہٕ تہِ، بہٕ ووٚتھُس درٛاوُس۔ بہٕ ووٚتھُس تہٕ گوس بہٕ بیٚیہِ جایہِ، خانہ اَکھ چھُ ییٚتہِ، فیروز خان چھِ تٔمِس وَنان۔ سُہ چھُ یور ٹنٛگہٕ مرگ سایڈَس۔ اہن حظ، ٹنٛگہٕ مرگ، کۄلگٲمۍ فیروز سایڈ۔ گُجر وَنان تٔمِس۔ ٹھیٖک۔ تٔمِس نِش تہِ گوس بہٕ، بیوٗٹھُس بہٕ تَمہِ راتَس۔ تٔمۍ کٔر صُبحَس تسبیٖح، خصوٗصی روٗٹُس بہٕ تَمہِ راتَس تٔتی۔ تٔمۍ کٔر تسبیٖح صُبحَس، پھِرنٲونَم کَلَس پیٚٹھۍ۔ دوٚپُن، گوٚبریا، سُہ اوس چوب تہِ دِوان لُکَن۔ وٕنہِ تہِ نہٕ مےٚ زَن مگر مےٚ دِتن نہٕ کینٛہہ، مےٚ کوٚرُن واریاہ عزت، کۄکُر مورُن۔ صُبحَس دوٚپ تٔمۍ، دوٚپُن، گوٚبریا، ژٕ چھُکھ پانَے پیٖر۔ ژٕ چھُکھ پانَے پیٖر۔ پیٖر تہٕ میون چھُنہٕ، مےٚ نِش چھُنہٕ ژےٚ کینٛہہ تہِ۔ کینٛہہ، اہن حظ۔ مےٚ دوٚپ أنٛدٕرۍ کِنۍ، أنٛدٕرۍ کِنۍ، مےٚ دوٚپ، ژٕ تہِ، بہٕ کیُتھ پیٖر چھُس؟ مےٚ چھَنہٕ پَیی۔ بہٕ چھُس نہٕ کِہیٖنۍ، مےٚ نَے پَیی کُنِچ، بہٕ کیُتھ پیٖر چھُس؟ مےٚ دوٚپ، ژٕ چھُکھ پیٖر، بہٕ کَتہِ چھُس پیٖر؟ مۄخصر دوٚپ مےٚ، مےٚ دوٚپ، چلو، أمِس تہِ، أمۍ تہِ دیُت، مےٚ گوٚو شاید أمۍ تہِ دیُت نہٕ مےٚ کینٛہہ، بہٕ چھُس نہٕ دراصل اَتھ لایق کینٛہہ، أمۍ تہِ دیُت نہٕ مےٚ کینٛہہ، کٕہٕنۍ چھُنہٕ دِوانٕے۔ ٹھیٖک۔ بہٕ ووٚتھُس تہٕ آس گرٕ۔ تہٕ کٔرمٕتۍ چھِ مےٚ اوٚتام واریاہ پیٖر۔ وۄنۍ ییٚلہِ بہٕ گرٕ ووتُس، مےٚ اوس مول تہِ، مےٚ ووٚن، مےٚ اوس مول اَتھ سۭتۍ وابستہٕ۔ مےٚ اوس مول مٔنٛزۍ گِنٛدان، سُہ اوس مےٚ سۭتۍ جوک تہِ کران، سُہ اوس دَپان، ہے، بہٕ چھُس تھوٚد پیٖر۔ سُہ اوس راتَس آسان بیدارٕے۔ بہٕ اوسُس یورٕ دَپان گِنٛدان گِنٛدنٕے، بہٕ اوسُس دَپان، تَلہٕ ژٕ مول، ژٕ ترٛاو اورٕ پھۄکھ، بہٕ ترٛاوٕ یورٕ پھۄکھ، منٛزَس ٹکراوہوکھ تِم۔ بہٕ وٕچھٕ چون گژھِ زورٕ وار کِنہٕ میون گژھِ زورٕ وار۔ ٹھیٖک۔ پوٚز چھُے۔ تہٕ تَتھ پٮ۪ٹھ ٲسۍ اَتہِ لُکھ ٲسۍ کھالان مصالہٕ۔ اَتہِ چھِ مصالہٕ کھالان، أسۍ چھِ زِندٕ دِل اِنسان۔ اہن حظ۔ أسۍ چھِنہٕ ہُہ یہِ، نہ چھِ اَسہِ شرارت کٲنٛسہِ، نہ چھِ اَسہِ لڑٲے کٲنٛسہِ، نہ چھِ اَسہِ جھگڑٕ کٲنٛسہِ، نہ چھِ فساد کٲنٛسہِ سۭتۍ۔ أسۍ چھِ زِندٕ دِل اِنسان۔ صحیح۔ پَتہٕ ٲسۍ تَتہِ ٲسۍ یِم وَنان، دَپان ٲسۍ، ہے، ژٕ چھُکھ وَنان مٲلِس کٮُ۪تھ چھُ یِوان یِتھ کٲٹھۍ تہٕ تۄہہِ کُس چھُو گژھان کامیاب؟ اچھا۔ بہٕ اوسُس دَپان، فی الحال چھُ گژھان مولٕے کامیاب تہٕ مگر بہٕ تہِ نہ حظ چھُس کَم کینٛہہ۔ مےٚ اوس نہ وۄنۍ ووٚنمُت ژٕ چھُکھ پانَے پیٖر۔ بہٕ ووٚتھُس تہٕ گوٚوُس پَتہٕ، یِتھَے کٲٹھۍ چھُم ٹٮ۪نشَن ہیوٗ چھُم تھوڑا تہٕ مگر ہُپٲرۍ چھُم جوش۔ اَتے گوٚو مےٚ، بوٗز مےٚ، سَمکھیو مےٚ لٔڑکہٕ اَکھ، تٔمۍ دوٚپ، کٲنٛز کُلۍ چھُ درٛامُت پیٖر، کٲنٛز کُلۍ ہسا چھُ پیٖر۔ اہن حظ۔ ییٚتہِ اوس پیٖرا اَکھ آمُت سۄنٛدٕر، مےٚ دوٚپ، یہِ ووٚن شاید سُے۔ ٹھیٖک۔ أمۍ دوٚپ، سُہ چھُ لۄکُٹ لٔڑکہٕ، سُہ ہسا چھُ شٲعری وٲعری کران، سُہ چھُ لۄکُٹ لٔڑکہٕ۔ مےٚ دوٚپُس، کُس حظ؟ تٔمۍ دوٚپ، وَلہٕ مےٚ سۭتۍ۔ أسۍ ؤتھۍ تہٕ وٲتۍ۔ أمِس چھِ وَنان فیاض احمد، یعنی فیاضان مٔلِک صٲب۔ وٲتۍ أسۍ۔ فیاضان مٔلِک صٲب، ٹھیٖک۔ اہن حظ، فیاضان مٔلِک صٲب۔ سُہ چھُ وٕنکیٚس بوٚڑ فقیٖر، شٲعری چھُ کران، کِتاب چھَن لیچھمٕژ واریاہ، تہٕ کَتھ چھُ زانان، سورُے چھُ تٔمِس پَتہ۔ گٔے تٔمِس نِش تہٕ تٔمِس سۭتۍ کوٚر مےٚ تھوڑا ڈِسکس ہیوٗ۔ گۄڈٕ چھُ آسان، بہٕ ما گژھٕ ہا ہنٛگہٕ تہٕ منٛگہٕ۔ صحیح۔ مےٚ ییٚلہِ تٔمِس سۭتۍ واریاہ کالَس کوٚر اَسہِ، شام بانٛگ تامَتھ چھِ أسۍ کران سُہ تہٕ بہٕ کَتھ۔ گۄڈٕ چوٚو اَسہِ تِہِنٛدِ قہوٕ پیالہ، گٔے پَتہٕ ڈَلَس کُنَتھ، کٔر کَتھا باتھا۔ کُلَس پٮ۪ٹھ ووت نٔدِس تہٕ أمِس نِش ہاریوس بہٕ کَتھِ۔ أمۍ ییٚلہِ مےٚ کَتھ ؤنۍ، ٹھیٖک۔ بہٕ گوس پَتہٕ قٲیِل۔ مےٚ سے وَن سا مےٚ کَتھ۔ بہٕ ہسا چھُس یی ژھانٛڈان، وَن سا مےٚ۔ أمۍ دوٚپ بِچارَن، بہٕ کَتھ وَنَے کہِ میون، بہٕ نِمَتھ پیٖرَس پنٛنِس نِش۔ اہن حظ۔ یُس یِمن اوس پیٖر۔ یُس أمِس فیاض احمدَس اوس پیٖر، تٔمِس ٲسۍ وَنان محمد أمیٖن شاہ۔ اہن حظ۔ شیخ ہٲڑۍ شاہ أمیٖن۔ ٹھیٖک۔ شیخ ہٲڑۍ شاہ أمیٖن، أمۍ ییٚلہِ اوٚتتھَس گٔے، اَتہِ ییٚلہِ کوٚر، أمۍ دوٚپ، مےٚ سے کَر گژھو؟ مےٚ گٔے نہ وۄنۍ تَڑپ۔ أمِس کَر گژھو، کَر گژھو؟ أمۍ دوٚپ، ہے، سُہ چھُ سرینگرٕ پَران واز، گگرِبل، نہروٗ پارک مسجد چھُ پَران سُہ واز، وۄنۍ گژھو أسۍ توٗرۍ۔ توٗرۍ، صحیح۔ مےٚ دوٚپُس، کَر چھُ گژھُن؟ أمۍ دوٚپ، جُمعہ چھُ سَمکھان اَسہِ سُہ تَتہِ۔ جُمعہ نیرو أسۍ۔ یہِ کوٚر پَتہٕ اَکہِ دۄہ اَسہِ صحیح۔ ٹھیٖک۔ تہٕ تُج اَسہِ کِراے وِراے، کیٛاہ اوس اَسہِ، اَسہِ کیٛاہ اوس تَتھ سۭتۍ کَرُن، تہٕ ؤتھۍ أسۍ گٔے صُبحَن أسۍ نہروٗ پارک۔ نہروٗ پارک ییٚلہِ أسۍ وٲتۍ، یُتھُے مےٚ دروازٕ ترٛوو تَتھ، پوٚز چھےٚ یہِ کَتھ۔ ٹھیٖک۔ اَپُز وَنُن چھُ گۄناہ۔ یُتھُے دروازٕ اَسہِ کَتھِ ترٛوو، فیاض احمد ژاو برونٛٹھ برونٛٹھ کَمرَس منٛز، بہٕ ژاس، یُتھُے مےٚ سُہ بَب، زَن چھُ مےٚ وٕنکٮ۪ن سُہ برونٛٹھ کَنہِ، مےٚ آو زَن الگٕے اکھ نظارٕ اکھ اَتہِ۔ بس مےٚ دوٚپ، یِہی آسہِ۔ سُہ اوس تَمہِ دۄہ صدٕرۍ لٲگِتھ، نیوٗل قمیٖض یَزار اوس تٔمِس، ٹوٗپۍ ٲس تٔمِس۔ اہن۔ مےٚ چھُ ایٚکچُؤلی وٕنکٮ۪ن سُہ برونٛٹھ کَنہِ، ژےٚ آسی نہٕ سُہ نظرِ وٕنکٮ۪ن، مےٚ چھُ ایٚکچُؤل سۄے پوزِشن برونٛٹھ کَنہِ۔ قدر۔ ٹھیٖک، تۄہہِ چھُ سُہ بِلکُل پَنُن نظر۔ بِلکُل، کِتھ کٲٹھۍ ترٛوو مےٚ دروازٕ، کَتھ کَمرَس منٛز، سُہ کَتٮ۪ن اوس بیٚہوان، مےٚ ترٛٲو تٔمِس کُن بِلکُل نظر۔ مےٚ گوٚو زَن آٹومیٹِکلی گوٚو مےٚ کیٛاہ تھامَتھ حِساب۔ أمِس دوٚپ اَسہِ فیاض، أمِس سۭتۍ ٲسۍ نہٕ بوہران أسۍ، کیٛازِ فیاض احمد تہِ اوس نہٕ أمِس سۭتۍ زیادٕ کَتھ بوہران کَران۔ پَتہٕ ییٚلہِ بہٕ تہِ گوس، پَتہٕ تہِ اوس نہٕ أسۍ بوہران تٔمِس سۭتۍ کَتھ وَتھ کران زیادٕ۔ اوس نہٕ کَتھ بوہران کرنَس کینٛہہ۔ زبردست روب، زبردست احترام، زبردست روب۔ مےٚ چھُ باسان، کانٛہہ پیٖر، کانٛہہ طٲلب کرِ ہے تیوٗتاہ احترام پیٖرس، یوٗتاہ أسۍ تٔمِس کران۔ کران تُہۍ۔ أسۍ ٲسۍ نہٕ یورٕ کَتھ کران کینٛہہ۔ ییٚلہِ نہٕ فیاض احمدن تَتٮ۪س کَتھٕے ہیٚچھ کٔرِتھ، أمۍ دوٚپ، بَب، یِتھ کٲٹھۍ اوس یہِ لٔڑکہٕ آمُت۔ أمۍ ترٛٲو مےٚ کُن نظرِ، أمۍ دوٚپُس، نیر کُنہِ ساتہٕ وَنہوس۔ کُنہِ ساتہٕ کران کران گوٚو واریاہ ٹایم، واریاہ ٹایم۔ مےٚ باسان، ؤری کھنٛڈ آسہِ گوٚمُت، پَتہٕ آو سُہ فیاض احمدُنُے۔ پَتہٕ آو سُہ اَکہِ ساتہٕ فیاض احمدُنُے۔ فیاض احمدُن گرٕ آو نہٕ سُہ کینٛہہ، سُہ آیہِ بیٚیِس گرٕ سُنٛد۔ تہٕ فیاض احمدُن کوٚر مےٚ فون۔ فون ٲسۍ نہٕ تِمن دۄہن شاید کینٛہہ، فیاض احمدن سوٗز مےٚ شیٚش، مےٚ چھُنہٕ یہِ پوٗرٕ یاد کینٛہہ۔ یہِ چھِ قریٖب قریٖب 97، 98چ کَتھ۔ اہن حظ۔ فیاض احمدن سوٗز مےٚ شیٚش، أسۍ چھِ نزدیٖکٕے نزدیٖکٕے گام۔ أمۍ سوٗز مےٚ شیٚش تہٕ دوٚپ، یِتھ کٲٹھۍ چھِ دٔلیٖل۔ بہٕ ووتُس راتَس، بیوٗٹھُس بہٕ أتی تٔمۍ سٕے گرٕ وٲلۍ سٕنٛدِ۔ وۄنۍ کَتھ چھُ ناو وَننُک اَسہِ ضروٗرت کینٛہہ تہٕ ٹھیٖک۔ اَسہِ سۭتۍ وٕنکیٚن سُہ گرٕ پَکان کینٛہہ۔ تہٕ مےٚ چھُنہٕ تہِ وَنُن کینٛہہ تہٕ کٔر اَسہِ فقیٖرَس سۭتۍ کَتھ، أمِس بَبَس سۭتۍ کٔر اَسہِ کَتھ، أمیٖن صٲبَس سۭتۍ۔ راتَس کٔر کَتھا باتھا تہٕ اَتہِ اوس بٲتھا تہِ، اَتہِ بوٗزۍ بٲتھ زٕ پانٛژھ تہِ اَسہِ۔ راتَس آیہِ نہٕ یِم گٮ۪وَن وٲلۍ تہِ اَتہِ، اَتہِ بوٗز بٲتھ زٕ ژور تہِ۔ دُل اوس تٔمِس، کیٛاہ ٲسۍ وَنان، دُل، بیٚیہِ اوس یارِ پوریُک اَکھ، تِمو گیٚے تَتہِ بٲتھ زٕ پانٛژھ۔ کیٛاہ آسہِ ہا گیومُت راتَس، گِنتی چھَنہٕ کینٛہہ تہٕ مےٚ تہِ اوس نہٕ زیادٕ تَران گٮ۪وُن فِکرِ کینٛہہ، مگر بوزُن تہِ اوسُس۔ بوزان ٲسِو تُہۍ، ٹھیٖک۔ صُبحَس پٔتۍ گوٚو اَتہِ، ژٔلۍ وۄنۍ سٲری پانَس پانَس تہٕ اَسہِ ووٚن أمِس بَبَس۔ بَبَن دوٚپ، بہٕ وَنَے ژےٚ کَتھ۔ کٔڑۍ تٔمۍ بَبَن سٲری نٮ۪بَر تہٕ ؤنۍ مےٚ تٔمۍ کَتھ۔ اچھا، ٹھیٖک۔ راہی نبی۔ ہٲو مےٚ تٔمۍ راہی نبی۔ کوٚر مےٚ تٔمۍ ذبح۔ اچھا، دیُت مےٚ یورٕ بیعت فدیہِ، تِمن سۭتۍ؟ بیعت، دستہِ بیعت، دیُت مےٚ یورٕ فدیہِ۔ تٔمۍ ووٚن مےٚ کیٛاہ چھُ کَرُن۔ ٹھیٖک۔ مےٚ دیُت تیوٗت فدیہِ۔ تٔمۍ کٔر مےٚ سۭتۍ، کٔر اَسہِ کَتھ تہٕ بوو مےٚ تٔمۍ کَتھ۔ تہٕ گوس بہٕ پَتہٕ، پَتہٕ اوس سُہ أکِس دۄن دۄہَن ییٚتہِ، بہٕ گوس پَتہٕ وارٕ کارٕ گَرٕ تہٕ روٗد تَنہٕ پٮ۪ٹھ یہِ سِلسِلہٕ اَتھ سۭتۍ بہٕ جٲری تہٕ چھُ مےٚ سُے لاسٹُک پیٖر، تٔمِس چھِ وَنان محمد أمیٖن شاہ شیخ ہٲڑۍ۔ شیخ ہاڑُک اوس سُہ پُلوامیُک۔ عام چھُ تصوف یا صوٗفی ازم یِوان وننہٕ۔ جناب۔ مگر امیُک بیٛاکھ ناو چھُ اَسہِ بوٗزمُت فقیٖری۔ تُہۍ کٔرۍتو وضاحت اَتھ کَتھِ پٮ۪ٹھ، تُہۍ کَتھ لاینہِ سۭتۍ چھِو؟ یہِ چھا اَکٕے لٲن؟ یہِ چھا فقیٖری چھا الگ، صوٗفی ازم چھا الگ، یہِ کیٛاہ چھُ؟ اَتھ پٮ۪ٹھ ترٛٲوتو تُہۍ پَنٕنۍ وضاحت کٔرۍتو اَتھ پٮ۪ٹھ۔ صوٗفی ازم یا کیٛاہ چھُ یہِ، تَمِچ چھَنہٕ أسۍ، تُکُن چھُس نہٕ بہٕ لَر دِوان زیادٕ، نہ چھُس بہٕ تہِ مانان۔ بہٕ اوسُس فقیٖری ژھانٛڈان، مےٚ ؤنۍ گۄڈَے کَتھ۔ اہن حظ۔ بہٕ اوسُس فقیٖری ژھانٛڈان تہٕ فقیٖری لوٚب مےٚ لاسٹَس۔ تہٕ فقیٖری سۭتۍ چھُس بہٕ قٲیِم تہٕ دٲیِم۔ ٹھیٖک۔ فقیٖری چھِنہٕ اِزم وِزم کینٛہہ۔ فقیٖری کَتہِ گٔے اِزم؟ بس سۄے فقیٖری، سۄے چھُس پَکناوان تہِ، پَتہٕ میلیو مےٚ اِجازت تہِ، سۄے چھُس پَکناوان تہِ، سۄے چھَم تہِ دستگیٖری۔ فقیٖری چھِ، حضوٗرو فرموو، فقیٖری چھِ میٲنۍ حال۔ اہن حظ۔ اَتھ مُتعلِق چھُ حدیٖث پاک تہِ، الفقر فخر والفقر منی۔ فقیٖری چھِ میون حال، فقیٖری چھِ مےٚ دستگیٖری، فقیٖری میانہِ اَتھِ ہٮ۪کنہٕ، یہِ چھُ فقرُت۔ یہِ چھُ فقرُت۔ فقرُتس منٛز چھِنہٕ سلسل کینٛہہ۔ نہ، فقرُتس منٛز کتہِ گٔے سلسل؟ فقرُتس منٛز چھُنہٕ اِزم کینٛہہ، فقرُتس منٛز چھُنہٕ سلسل کینٛہہ۔ اہن حظ۔ تتھ منٛز چھُنہٕ سلسل کینٛہہ۔ کیازِ؟ تیٚلے آو وننہٕ اتتھس، الفقر فخر والفقر منی۔ فقیٖری چھِ میٲنۍ حال۔ تتہِ روٗد نہٕ سلسل روٗد کُنہِ۔ تتہِ نہٕ اِزم وِزم کُنہِ۔ آ، چھِ۔ صوٗفی ازم چھُ، بُت ازم چھُ، ہِندوٗ ازم چھُ۔ تِم کِتھ کٲٹھۍ آسن، کٕمن آسن، اَسہِ چھُنہٕ تتھ سۭتۍ ٹچ کینٛہہ۔ صحیح۔ اَسہِ چھُنہٕ تتھ سۭتۍ ٹچ کینٛہہ۔ ییٚتھٮ۪ن أسۍ کتھ وٕنکٮ۪ن کران چھِ زاننٕچ فقیٖری ہٕنٛز، تتھٮ۪ن چھَنہٕ اَسہِ ہُمِچ کتھ کینٛہہ۔ اَسہِ چھُنہٕ تتھ سۭتۍ ٹچ وچ کِہیٖنۍ۔ کیازِ تیٚلے فرموو شمس صٲبن، شمشو عشقس نا چھِ سلسل۔ ہوش کٔرِتھ نہ گژھِ غٲفِل۔ عشقس چھِنہٕ سلسل کینٛہہ۔ یہِ چھُ لا، یہِ چھُ لاہُک مقام۔ سٲرسٕے لا۔ تتہِ کتہِ گٔے سلسل؟ تتہِ کتہِ گوٚو اِزم؟ تتہِ کتہِ گوٚو باقٕے، باقٕے، باقٕے؟ تیٖژہن ہٮ۪وان وَنو نہٕ أسۍ کینٛہہ۔ اَسہِ کیٛاہ تیوٗت وَننُک ضوٚرَتھ؟ شیخ صٲب، بیٛاکھ کَتھ چھِ اَسہِ، عام چھُ وَنان فرضِ دٲیِم کیٛاہ گوٚو؟ فرضِ دٲیِم کیٛاہ گوٚو؟ تُہۍ ؤنۍتو پَنٕنۍ راے اَتھ پٮ۪ٹھ کیٛاہ چھُ؟ اَتھ پٮ۪ٹھ کٔرۍتو اَسہِ تفصیٖل سان، فرضِ دٲیِم کیٛاہ گوٚو؟ فرضِ دٲیِم چھُ مُختٔلِف، اَتھ چھِ مُختٔلِف واریاہ پَنُن پَنُن آے، پَنُن پَنُن معنی کَڑان۔ أڑۍ چھِ وَنان اَکہِ طریٖقُک معنی، أڑۍ چھِ وَنان اَکہِ طریٖقُک معنی۔ کُس کیٛاہ چھُ وَنان، اَسہِ چھُنہٕ تَتھ سۭتۍ کینٛہہ، اَسہِ چھُ پَنُن یہِ اَسہِ کوٚرمُت چھُ اَتھ۔ أسۍ چھِ وَنان فرضِ دٲیِم، دَرس ایٚکچُؤلی چھُ یہِ نِدا، نِدا۔ اَہَن حظ۔ فرضِ دٲیِم چھُ اَصلی نِدا۔ کیٛاہ چھُ؟ نِدا۔ نِدا۔ یہِ چھُ نِدا۔ فرضِ دٲیِم کَرتَن سَرَے۔ یہِ چھُ سَر کَرُن، چھُ نِدا۔ اَتھ چھُ وۄنۍ بیٛاکھ بنٛد، تہِ چھُنہٕ اَسہِ وَنُن کینٛہہ، تَمہِ گژھِ تِہُنٛدُے گرٕ، سۄ گٔے بدل کَتھ۔ فی الحال چھُ اَسہِ فرضِ دٲیمَس پٮ۪ٹھ تۄہہِ، اَسہِ، اَہَن حظ، تُہُنٛد کلام چھُ فرضِ دٲیمَس پٮ۪ٹھ، اَسہِ چھُ تی وَنُن۔ ٹھیٖک۔ فرضِ دٲیِم چھُ ایٚکچُؤلی نِدا۔ ٹھیٖک۔ نِدا۔ اَتھ چھِ وَنان، ہِندوٗاِزمَس منٛز چھِ اَتھ وَنان نام۔ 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 سِکھ اِزمَس منٛز چھِ وَنان شبد اَتھ وَنان۔ اَہَن حظ۔ یہِ چھُ نِدا۔ ییٚمِس نِدا اورٕ گوٚو، تَتھ چھِ وَنان فرضِ دٲیِم۔ أتھۍ نِدا سۭتۍ روزُن۔ اچھا، ٹھیٖک۔ وۄنۍ چھِ کینٛہہ فقیٖر، مُختٔلِف فقیٖر چھِ، پیٖر چھِ یَتھ کشمیٖرَس منٛز، کُنہِ ہر جایہِ آسن، فی الحال وَنو أسۍ پننہِ کشمیٖرٕچ کَتھ۔ یِم چھِ وَنان پَنُن پَنُن معنی کَڑان اَتھ فرضِ دٲیمَس۔ أڑۍ چھِ وَنان شاہ ہسا گٔے، کھس وَس ہسا گوٚو فرضِ دٲیِم۔ اچھا، ٹھیٖک۔ مگر یوٚتام میون تعلق، أسۍ چھِنہٕ مانان یہِ، بہٕ چھُس نہٕ مانان یہِ کینٛہہ۔ نہ۔ کیٛازِ؟ یہِ شاہ واہ چھُ پھُٹان۔ ٹھیٖک۔ بہٕ چھُس اکھ مُسلمان ٲسِتھ، بہٕ چھُس وٕنکیٚس اکھ مُسلمان، مےٚ چھُ وُنہِ نیرُن نٮ۪بر، مےٚ سمکھٮ۪کھ ژٕ، مےٚ سمکھِ بیٛاکھ، مےٚ سمکھِ زن موہنیوٗ یا کانٛہہ دُشمن دوس، مےٚ چھِ تِمن سلام کرٕنۍ۔ صحیح۔ سلام ییٚلہِ بہٕ تِمن کرُن، مےٚ پھُٹ تیٚلہِ، مےٚ پھُٹ تیٚلہِ۔ فرضِ دٲیِم چھُ پھُٹان تیٚلہِ۔ شاہ گوٚو نا خٲرج۔ ٹھیٖک۔ شاہ گوٚو نا۔ اہن حظ۔ مےٚ چھُنہٕ حظ السلام علیکم کرُن، مےٚ پھُٹ نا فرضِ دٲیِم؟ اہن حظ۔ فرضِ دٲیِم چھُ سُہ چیٖز، یہِ گژھِ نہٕ پھُٹنُے۔ اچھا، یہِ گژھِ نہٕ پھُٹُن کینٛہہ۔ یہِ چھُ، ٹھیٖک۔ قٲیِم کیٛاہ گوٚو تیٚلہِ؟ اہن حظ۔ قٲیِم کیٛاہ گوٚو؟ قٲیِم مطلب گوٚو، یہِ نہ سا گژھِ پھُٹنُے۔ کُنے ساتن تہِ، ییٚمہِ ساتہٕ تُہۍ کھیٚیِو، چیٚیِو، ؤتھِو، بِہِو، کیٛاہ کٔرِو، کٲم کار، یہِ نہ سا گژھِ پھُٹنُے۔ صحیح۔ اگر وۄنۍ لُکھ چھِ وَنان کھس وَسَس، فرضِ دٲیِم، أڑۍ چھِ وَنان کھس وَسَس چھِ وۄنۍ کران یِم ناو فرضِ دٲیِم۔ آ، یِم چھِ مُختٔلِف مُختٔلِف کران سٲری۔ مگر بہٕ چھُس نہٕ یہِ مانان کینٛہہ۔ نہ، نہ، بہٕ مانہٕ کِتھ کٲٹھۍ مانہٕ؟ اگر تِم مانن، بہٕ کِتھ کٲٹھۍ مانہٕ؟ میٲنۍ کَتھ چھے یی نہٕ۔ میٲنۍ کَتھ چھُ فرض دٲیِم گژھِ قٲیِم روزُن۔ اہن حظ، یہِ گژھِ قٲیِم روزُن۔ میٲنۍ کَتھ چھِ، یہِ گژھِ قٲیِم روزُن۔ کُس کیٛاہ وَنہِ، مےٚ چھُنہٕ تَتھ سۭتۍ ٹچ کینٛہہ۔ آ، اگر نہٕ پَتہ چھِ کٲنٛسہِ، أسۍ ہاوہوکھ۔ شاہ ہسا چھُ پھُٹان۔ تور نہ سا لوٚگُے شاہ۔ ٹھیٖک۔ ییٚتہِ نہ لوٚگُے نہ شاہ تور۔ اَتھ چھُ شمش فقیٖر دَپان، فرض کَتھ جایہِ اَتھٕ گوٚو، دٲیِم نِشن یاد پیوٚو۔ ٹھیٖک۔ در کایہِ محیط رووُم شُمار۔ ییٚتھٮ۪ن شُمار روو۔ ٹھیٖک۔ ییٚتھٮ۪ن، مطلب، اَتٮ۪ن لوٚگُے نہٕ شُمار۔ ما لوٚگ، وۄنۍ ما لٔگۍ شاہ کُن؟ صحیح۔ وۄنۍ ما لوٚگ کھس وَس کُن؟ شُمار مۄکلیو أتتھٕے۔ اَتھٮ۪ن مۄکلیو شُمار، در کایہِ محیط رووُم شُمار۔ گوشو مٔنٛزۍ چھے ہوشٕچ تار۔ صحیح۔ یہِ چھُ بدل کینٛہہ، چھُ اورَے، یہِ چھُ اورکُے، یورُک چھُنہٕ یہِ کینٛہہ۔ یورُک چھُنہٕ کِہیٖنۍ، نہ، ٹھیٖک۔ صاحب نیرِ اورٕ، یورٕ کیٛاہ زور؟ یہِ کَتہِ چھُ یورُک زور؟ کھس وَس چھُیی نہٕ کُنہِ۔ یِم کَتھ کَرن یہِ ناو، کیٛاہ کَرن، اَسہِ چھُنہٕ تَتھ سۭتۍ۔ بہٕ چھُس نہٕ کَران تہِ کینٛہہ۔ آ، وۄنۍ آسہِ کٲنٛسہِ، کانٛہہ وَنہِ خبر کیٛاہ تہِ، سُہ یی، سُہ کَرِ اَسہِ سۭتۍ کَتھ، أسۍ ہاوو تٔمِس۔ یہِ ما چھُ جھگڑٕ؟ أسۍ چھِ سٲری بٲے بٲے مُسلمان، یا کَتھِ وٲلۍ سٲری بٲے بٲے۔ یُس ییٚمِس ہاوُن آسہِ، سُہ یی برونٛٹھ کُن۔ کیٛازِ اَسہِ چھُ پَنٕنۍ فقیٖرَن دیُتمُت اِجازت، آرڈر۔ اَتھ چھُ دٔسِل صٲبَن لیوٚکھمُت، یہِ چھُ بَبَن، سٲنۍ بَبَن لیوٚکھمُت۔ دعوتِ حق۔ تَتھ چھُ لیوٚکھمُت سٲنۍ فقیٖرَن، أمیٖن صٲبَن، دعوتِ حق۔ اہن حظ۔ تٔمۍ چھُ اَسہِ دوٚپمُت، اگر ہسا اَمہِ کھۄتہٕ تھوٚد تۄہہِ ہاوِ، یۄس مےٚ نِش کَتھ چھِ، یۄس نہ وٕنکیٚس بہٕ ژےٚ کَتھِ ہٕنٛز دٔلیٖل چھِ وَنان۔ اہن حظ۔ تٔمۍ ووٚن، اگر تۄہہِ اَمہِ کھۄتہٕ تھوٚد بَنِوٕ کُنہِ جایہِ، اگر سانہِ کَتھِ ہِنٛدِ کھۄتہٕ تھوٚد بَنہِ کُنہِ جایہِ کَتھ، میٛٲنۍ کَتھ لٲجِو تُہۍ لَبہِ۔ اہن حظ۔ میٛٲنۍ کَتھ لٲجِو تُہۍ لَبہِ۔ بلکہِ تُہی یوت نہٕ کینٛہہ، بہٕ تہِ پَکہٕ تٔمِس پَتہٕ پَتہٕ۔ بَبَن چھُ اَسہِ یہِ ووٚنمُت۔ بَبَن ؤنِتھ۔ بَبَن چھُ ووٚنمُت اَسہِ بار بار، دعوت نفسہٕ چھُ مےٚ گَرِ موٗجوٗد۔ دعوت حق چھُ مےٚ نِش گَرِ موٗجوٗد۔ کٲنٛسہِ نِش آسہِ نہ آسہِ، مےٚ نِش چھُ۔ أمۍ چھُ دوٚپمُت تَمہِ ساتہٕ، اگر سا سٲنۍ کَتھ پھٕٹہِ کُنہِ تہِ جایہِ، قرآن حدیثس سۭتۍ گژھِ رَلٕنۍ۔ کُنہِ تہِ جایہِ پھٕٹ۔ کُنہِ تہِ جایہِ اگر پھٕٹ۔ پھٕٹہِ، ٹھیٖک۔ ییٚلہِ نہٕ قرآنس حدیثس سۭتۍ رَلہِ، سۄ گژھِ لَبہِ۔ تہٕ جناب، أسۍ پَکو تۄہہِ یوت نہٕ کینٛہہ، بہٕ تہِ پَکَس پَتہٕ۔ اچھا، ٹھیٖک۔ شیخ صٲب، مےٚ ؤنۍ تو تُہۍ بیٛاکھ کَتھ، شمش صٲب چھُ اَکھ شعر وَنان، أچھو بوزا کَن وٕچھنَے۔ یہِ ؤنۍ تو اَسہِ، یہِ کیٛاہ گوٚو؟ اگر کَن چھِ بوزان، أچھ چھِ وٕچھان، مگر یہِ کیٛاہ چھُ وَنان، أچھو بوزا کَن وٕچھنَے؟ اَتھ پٮ۪ٹھ ترٛٲیتو روشنی تھوڑا، یہِ سَمجھٲیِو تُہۍ، یہِ کیٛاہ چھُ وَنان؟ أچھ کِتھ کٔنۍ بوزن تہٕ کَن کِتھ کٔنۍ وٕچھن؟ شمش فقیٖر اوس تھوٚد فقیٖر، نہ سا، تٔمۍ چھُ ووٚنمُت کیٛاہ تامَتھ تہٕ أسۍ کیٛاہ وَنو اَتھ لوٚگ تہٕ میٛانہِ حِساب مُطابِق چھُ ڈاکٹر یِتھ کٲٹھۍ نبضا چھُ وٕچھان اِنسانَس۔ اچھا۔ یِتھ کٲٹھۍ کانٛہہ عام ڈاکٹر چھُ نبض وٕچھان اِنسانَس، یہِ کِتھ کٲٹھۍ چھُ وٕچھان؟ ٹھیٖک۔ یہِ کِتھ کٲٹھۍ چھُ یہِ وٕچھان؟ یہِ کَری ژےٚ وۄنۍ ڈاکٹر یی، سُہ کَری ژےٚ نَرِ تھپھ۔ سُہ چھُ أتھی وَنان، ییٚمِس چھا بُخار، نہ چھُسا بُخار، ییٚمِس چھا دود، نہ چھُ، ییٚمِس کیٛاہ کَتھ تانَس چھُ، سُہ کِتھ کٲٹھۍ وٕچھان؟ اَتھٕ لاگان تہٕ أتھی چھُ نَنان تٔمِس کیٛاہ دٔلیٖل چھِ۔ گوٚو نا، تیٚلہِ چھِ ہر کُنہِ تانَس چھِ، تیٚلہِ چھِ اَتھَن تہِ أچھ، اَتھَن تہِ کَن۔ صحیح۔ چھِنہ، تیٚلہِ چھِنہ فی کُنہِ أچھ تہٕ کَن۔ اَہَن حظ، تیٚلہِ چھِ اگر یہِ مےٚ لوگ اَتھٕ، مےٚ بوٗز ییٚمہِ اَتھٕ سۭتۍ وٕچھِ مےٚ ژےٚ کۄس حرکت چھے گژھان اَتھ نبضَس کیٛاہ؟ مےٚ چھِ تیٚلہِ اَتھَس تہِ کَن۔ چھُم نا؟ صحیح۔ دراصل چھُ یہِ یِتھ کٲٹھۍ زٮ۪و چھُ محسوٗس کران نوٗن چھا سِنِس۔ اَہَن حظ۔ یہِ چھِ یِژھٕے ہِش کَتھا۔ أچھو وُچھ، أچھو، کیٛاہ ووٚنوٕ تۄہہِ؟ أچھو بوزکھ۔ أچھو بوزکھ، کَن وٕچھنَے مُقامِ محموٗد سپدی حضوٗر۔ اَہَن۔ تی یا؟ اَہَن حظ، اَہَن۔ یا بیٚیہِ چھُ ووٚنمُت، أچھو سۭتۍ سۄکھَن بوز، کَنو سۭتۍ وٕچھنَے روز، ژٕ سپدَکھ پُرکمال۔ دراصل چھُ یِتھَے کٲٹھۍ چھُ محسوٗس کَرُن۔ یہِ کِتھ کٲٹھۍ گژھِ کٔمِس تہٕ؟ شیخ صٲب، اکثر صوٗفی چھِ ییٚتہِ سلسلہٕ گٔنٛزراوان۔ تُہۍ ؤنۍ تو، تُہۍ کتھ سلسلس سۭتۍ چھِو وابستہٕ تھاوان حظ؟ سلسلہٕ کیٛاہ وَنو؟ اَتہِ چھِ أڑۍ وَنان 14 سلسلہٕ، أڑۍ وَنان 14 علم۔ بہٕ کیٛاہ وَنہٕ سلسلہٕ؟ سلسلہٕ میٲنِس حِسابَس منٛز چھِنہٕ سلسلہٕ کُنے۔ اہن حظ۔ عشقس منٛز کتہِ گٔے سلسلہٕ؟ اچھا، عشقس منٛز چھُنہٕ سلسلہٕ کُنہِ جایہِ۔ کِتھ کٲٹھۍ، کتہِ چھِ عشقس منٛز؟ عشقس منٛز چھِی نہٕ سلسلہٕ۔ عشق چھا مانان سلسلہٕ؟ عشق مانان علم؟ عشق چھُنہٕ مانان کانٛہہ چیٖز۔ عشق چھا مانان کانٛہہ چیٖز؟ یہِ چھُ عشقُک، یہِ کتہِ مانہِ سلسلہٕ؟ مےٚ چھُ باسان، اتھ چھُ دوٚپمُت شمش فقیٖرن، أسۍ شمشو عشقس ناو چھِ سلسلہٕ۔ ہوش کرِ نہ گژھِ غٲفِل۔ اتہِ نہ گژھِ غٲفِل گژھُن کانٛہہ۔ ٹھیٖک۔ اتہِ کتہِ روٗدۍ سلسلہٕ؟ سلسلہٕ چھِ کٹ اتہِ۔ نہ، تیٚلہِ کِتھ کٔنۍ یِم باقٕے گٔنٛزراوان، مطلب سلسلہٕ، ستھ سلسلہٕ، 14 سلسلہٕ؟ یِم چھِ گٔنٛزراوان، یِمن چھُ کار یہِ پنُن، لُکن دھوکہٕ دِوان۔ اچھا، یِم چھِ دھوکہٕ دِوان لُکن۔ ٹھیٖک۔ نہ، اصلی کیٛاہ دٔلیٖل؟ اصلی ؤنۍ تو تُہۍ اتھ متعلق، تُہۍ کتھ سلسلس سۭتۍ چھِو وابستہٕ؟ اصلی چھُ اتہِ اَسہِ رحیم صٲب ونان أکِس جایہِ، رحیمس سلسلے قٲدری حق۔ واللہ باللہ تتھ چھُنہٕ کانٛہہ شک۔ ییٚتٮ۪ن رحیم صٲبن ووٚن، دوٚپُن، رحیمس سلسلے قٲدری حق۔ قٲدری کیٛاہ گوٚو؟ أمۍ ووٚن قٲدری حق، یعنی قٲدری گوٚو قۄدرت۔ قٲدری گوٚو قۄدرت، سلسلے حق چھُ یہِ۔ اہن حظ۔ قۄدرت، یہِ چھُ قۄدرت۔ قۄدرتس نِش کتہِ گٔے سلسلہٕ؟ اتہِ چھِ سلسلہٕ پٮ۪وان پتھر سٲری۔ اتہِ نسا چھُ سلسلہٕ ولسلہٕ کِہیٖنۍ تہِ۔ نہ چھی، نہ چھِ، آ، وۄنۍ چھِ پیٖر ونان لُکن سلسلہٕ۔ یِمن چھِ عام لُکھ تہِ چھِ نہ زانن وٲلۍ، یِم پیٖر تہِ چھِ نہ زانن وٲلۍ۔ یِمن کٔمۍ چھِ بیعت ؤنمٕژ؟ یوٚتام نہٕ أمِس راہہِ نبی چھِ پتہ آسہِ، أمِس لگہِ پانے پَے سلسلہٕ، اتھ نہ چھی سلسلہٕ۔ یوٚتام بہٕ چھُس، بہٕ کرٕ کتھ۔ صحیح، اہن حظ۔ یوٚتام مےٚ نِش چھِ کتھ، سلسلہٕ چھُنہٕ کُنہِ۔ سلسلہٕ چھُنہٕ کُنہِ۔ نہ، سلسلہٕ چھُنہٕ کُنہِ۔ آ، سلسلے حق قٲدری۔ رحیمس سلسلے قٲدری حق۔ حق دٔپِتھ چھِ ونان أسۍ خۄدایس۔ خۄداے سُنٛد سلسلہٕ۔ تتہِ کتہِ گٔے سلسلہٕ؟ تتہِ نَے گوٚو نہٕ سلسلہٕ۔ خۄدایس تھوٚد چھُنہٕ کِہیٖنۍ، خۄدا چھُ پوٚز۔ خۄداے چھُ، یہِ چھُ راہہِ خۄدا، مطلب خۄداے سٕنٛز وتھ۔ خۄداے چھُ پوٚز، اتہِ کیٛاہ گوٚو؟ شیخ صٲب، تُہۍ ؤنۍ تو مےٚ بیٛاکھ کَتھ اَکھ، صوٗفی شٲعر چھِ ییٚتہِ واریاہ، مگر تُہۍ کیٛازِ چھِو سَتنٕے ہُنٛد بوزان؟ اگر شٲعر چھِ بے شُمار، تُہۍ کیٛازِ چھِو سَتنٕے ہُنٛد بوزان؟ اَتھ پٮ۪ٹھ کٔرۍتو وضاحت۔ أسۍ چھِنہٕ سَتنٕے ہُنٛد بوزان۔ اچھا، ٹھیٖک۔ یہِ چھِ تہمت اَسہِ پٮ۪ٹھ۔ أسۍ کیٛازِ بوزو سَتنٕے ہُنٛد؟ یہِ چھِ اَسہِ پٮ۪ٹھ تہمت، دٔسِل پارٹی پٮ۪ٹھ چھِ تہمت، خاص کر أمیٖن صٲبنہِ پارٹی سۭتۍ۔ یہِ چھُ یِمن پانہٕ ؤنۍ چِڑ، یِمن چھُ حسد أمیٖن صٲبُن واریاہن۔ نہ، أسۍ کیٛازِ بوزو سَتنٕے ہُنٛد؟ أسۍ چھِ بوزان، أسۍ بوزو کٲنٛسہِ ہُنٛد، تٔمۍ سُنٛد۔ اچھا، تٔمۍ سُنٛد تہٕ کٲنٛسہِ ہُنٛد تہِ ہٮ۪کو أسۍ بوٗزِتھ، ییٚمۍ سُنٛد اَسہِ پَنُن سۭتۍ رَلہِ۔ اَسہِ چھُ گۄڈٕنیتھٕے پیٖر سُنٛد دوٚپ، تُہۍ بوٗزِو سَتَن ہُنٛد۔ یہِ چھُ اَسہِ پیٖر سُنٛد دوٚپ۔ گۄڈٕ چھُ اَسہِ فرض پالُن۔ اَہَن حظ۔ گۄڈٕ چھُ اَسہِ پیٖر سُنٛد پالُن فرض۔ پیٖرَن دوٚپ اَسہِ، تُہۍ بِہزیو سَتنٕے یوت۔ سُہ کیٛازِ آسہِ تٔمۍ ووٚنمُت، سُہ آسہِ تٔمۍ سٕے پَتہ۔ یوٚتام وۄنۍ سون فہم ووت، سٲنۍ عقل وٲژ، ییٚتھٮ۪ن اَسہِ سَتو منٛز تہِ کانٛہہ، ییٚتٮ۪ن اَسہِ سَتو منٛز تہِ باسہِ کُنہِ جایہِ رَلیو نہٕ اَسہِ نۄقطہٕ، أسۍ ہٮ۪کو سُہ تہِ ترٛٲیِتھ۔ اَسہِ چھِنہٕ کانٛہہ پرٛابلِم۔ أسۍ ہٮ۪کو احمد بٹوٲرۍ صٲبُن تہِ بوٗزِتھ، وہاب صٲبُن تہِ بوٗزِتھ، ہر کٲنٛسہِ ہُنٛد بوٗزِتھ۔ مگر ییٚتھٮ۪ن اَسہِ پَنُن نۄقطہٕ رَلہِ۔ ییٚتٮ۪ن نہٕ اَسہِ نۄقطہٕ رَلہِ، مہ بوزو أسۍ۔ یہِ حظ مثال، قرآن چھُ ستھ منزل۔ اہن حظ۔ قرآن چھُ ستھ منزل۔ أسۍ چھِ یَس قرآنَس سۭتۍ رَلہِ، تَتھ قرآنَس سۭتۍ اَسہِ رَلہِ۔ تَتھ قرآنَس سۭتۍ اَسہِ رَلہِ تہٕ تی بوزو۔ سُہ ٲسۍ تَن ٲٹھَن ہُنٛد تہِ، نَوَن ہُنٛد تہِ، 10۔ چھُ یِمنٕے سَتَن ہُنٛد فی الحال رَلان۔ مےٚ دوٚپ، اگر رَلہِ تہِ کٲنٛسہِ ہُنٛد تہٕ بوز کٲنٛسہِ ہُنٛد تہِ۔ فی الحال یوٗتاہ مےٚ گٮ۪وُن بوٗزمُت چھُ، ییٖژاہ مےٚ یِہِنٛز شٲعری بوٗزمُت چھُ، مےٚ آو نہٕ کُنہِ جایہِ حِسابہ، یہِ نۄقطہٕ یِہُنٛد چھُ پھُٹان۔ یہِ چھُ نۄقطے پھُٹان یِہُنٛد۔ کیٛازِ؟ یہِ چھُنہٕ مےٚ رَلان پنٛنِس کَتھ سۭتۍ۔ ستھ، مطلب، ییٚتھٮ۪ن اَسہِ ستو، اَسہِ کیٛازِ چھِ ژےٚ دَپان، ژےٚ گوٚو یہِ کَنفیوٗز چھِ گژھان بوزَن والٮ۪ن، ما آسہِ گوٚمُت کُنہِ جایہِ، ہے، أمۍ ووٚن یِتھ کٲٹھۍ۔ أسۍ چھِ بوزان سَتنٕے ہُنٛد۔ اہن حظ۔ ستھ منزل چھِ یِم۔ ٹھیٖک۔ ستھ منزل چھِ یِم، أسۍ ہٮ۪کو نہٕ ٲٹھمِس ہُنٛد بوٗزِتھ کِہیٖنۍ۔ یِمے منزل ستَے چھِ، أسۍ کیٛاہ ہٮ۪کو ٲٹھِم بوٗزِتھ؟ یہِ دٔلیٖل چھِ پرٛٲنۍ دٔلیٖل، یِم چھِ پرٛٲنۍ پیغمبرن ہٕنٛز دٔلیٖل، دِژمٕژ دٔلیٖل، انفاسن ہٕنٛز دٔلیٖل، شاہن ہٕنٛز دٔلیٖل، یہِ کتہِ بوزو أسۍ؟ مےٚ نِش کٹ گژھان یہِ سورُے۔ ٹھیٖک۔ انفاس چھِ مےٚ نِش کٹ گژھان، شاہ چھِ مےٚ نِش کٹ گژھان۔ بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ یِہُنٛد بوٗزِتھ؟ اچھا، تَمہِ موٗجوٗب چھُنہٕ تۄہہِ یورُک زور ییٚلہِ نہٕ چلے، ییٚلہِ نہٕ یورُک لوٚگ کُنے، یہِ کِتھ کٲٹھۍ لوٚگ؟ صحیح۔ اَتھ چھُ ووٚنمُت سٲنۍ فقیٖرن، شاہ امیٖن صٲبن، میٲنۍ بابن چھُ ووٚنمُت اَتھ، عیٖسیٰ موٗسیٰ سر ژٕ کر۔ یہِ چھُ سر کرُن عیٖسیٰ موٗسیٰ۔ تورات اِنجیٖل وَٹ دفتر، بہٕ کَتہِ بوزٕ توراتُک اِنجیٖلُک؟ مےٚ آو حُکُم، ژٕ بوز قرآن۔ صحیح۔ تِم چھِ سَتَے منزِل، تِم چھِ سَتَے حِصہٕ۔ بہٕ کِتھ کٲٹھۍ بوزٕ باقیَن؟ بہٕ ہٮ۪کہٕ نہٕ باقیَن ہُنٛد بوٗزِتھ کینٛہہ۔ آ، وۄنۍ ییٚلہِ مےٚ کُنہِ جایہِ نۄقطہ رَلہِ، ییٚلہِ مےٚ کُنہِ جایہِ نۄقطہ رَلہِ، سُہ رَٹہٕ بہٕ سُہ نۄقطہٕ۔ ییٚلہِ مےٚ رَلہِ، بہٕ کِتھ کٲٹھۍ رَٹہٕ سُہ؟ بہٕ ما ژھٕنہٕ پننہِ کَتھِ منٛز رَل؟ نہ۔ مےٚ سۭتۍ چھِ وٕنکیٚس نفر 50 پَکان، نفر 100 پَکان، بہٕ کِتھ کٲٹھۍ وَنہٕ تِمَن؟ مےٚ چھُ تِمَن دوٚپمُت، نہ حظ بایا، تُہۍ بوٗزِو فی الحال یُتُے، تِمَن چھُ میون آرڈر، مےٚ چھُ پنٛنِس فقیٖر سُنٛد آرڈر۔ بہٕ کِتھ کٲٹھۍ وَنہٕ تِمَن؟ بہٕ کِتھ کٲٹھۍ وَنہٕ تِمَن وٕنکیٚس یورٕ گژھ، تُہۍ بوٗزِو ٲٹھَن، تِم ما دَپَن، ہے بَب، ژٕ ما چھُکھ اَسہِ ڈالہٕ؟ مےٚ چھُ مِشن کوٚرمُت پَنٕنۍ فقیٖرَن حوالہٕ، دوٚپُن، ژےٚ چھُے مِشن حوالہٕ۔ مےٚ تہِ لیٚچھے واریاہ شٲعری، مےٚ چھُ وٕنکیٚس تہِ کلام موٗجوٗد واریاہ۔ مےٚ ووٚن پننِس فقیٖرَس، ہوو مےٚ کلام، تٔمۍ دوٚپ، ژٕ وَٹھ، ژےٚ چھُے نہٕ یِم ٲسۍ، ژٕ پَکناو کَتھ۔ بہٕ وَنے ژےٚ وٕنۍ پَنُن بٲتھ، مےٚ چھُ یاد تہِ۔ مگر مےٚ چھِ پَتہ، مےٚ چھُ پننِس پانَس، بہٕ اوسُس نہٕ توٚتَس تَمہِ ساتہٕ ووتمُتُے۔ صحیح۔ مےٚ چھِ سۄ فی الحال پانَے کٔرمٕژ رِجٮ۪کٹ۔ مےٚ ووٚن بَبَن، دوٚپُن، ژےٚ نہ سا چھُے اَتھ سۭتۍ شٲعری، ژٕ کر سا بنٛد فی الحال، ژےٚ ہسا چھے نۄقطہٕ کَتھ پَکناوٕنۍ۔ آ، کَتھ پَکناوٕنۍ۔ ژٕ پَکناو سا مِشن، ژٕ پَکناو سا راہِ نبی صلی اللہ علیہ وسلم۔ سُہ راہِ نبی۔ مےٚ چھُ سُہ راہِ نبی پَکناوُن، یُس راہِ نبی پانہٕ خۄدا ژھانٛڈنہِ درٛاو۔ صحیح۔ خۄدا نبی درٛاو نہٕ راہِ نبی ژھانٛڈنہِ کینٛہہ، راہِ خۄدا ژھانٛڈنہِ کینٛہہ، بلکہِ خۄدا درٛاو راہِ نبی ژھانٛڈنہِ۔ اہن حظ۔ سُے راہِ نبی چھُ مےٚ وٕنکیٚس حوالہٕ، سُے نۄقطہٕ۔ بہٕ چھُس سُے نۄقطہٕ اَنان۔ مےٚ چھُ دُکان۔ مےٚ چھُ دُکان۔ ٹھیٖک۔ بہٕ چھُس کٕنان۔ مےٚ چھُ یہِ پَنُن۔ مےٚ چھُ وٕنکیٚس یہِ پَنُن۔ کیٛازِ یہِ چھُ آسان طٲلبَس پَنُن۔ پیٖر ویٖر چھِنہٕ اَتھ منٛز کَران کینٛہہ۔ یہِ چھُ أمِس طٲلبَس پَنُن آسان۔ طٲلبَس چھُ یہِ راز پَنُن، یہِ چھُ خۄداے سُنٛد راز، یہِ چھُ کُلِ شیءٍ قدیٖر۔ ٹھیٖک۔ یہِ چھُ ونحن اقرب منہ، شاہ رگو کھۄتہٕ نزدیٖک۔ کیٛاہ چھُ شاہ رگو کھۄتہٕ نزدیٖک؟ خۄداے سُنٛد آسُن۔ یہِ چھُ ہر اِنسانَس پَنُن۔ پَتہٕ چھُ کٲنٛسہِ فقیٖرَس نِش گژھان، رہبرَس نِش گژھان، أمِس آسان حُکُم رہبر کر۔ یہِ چھُ رہبرَس نِش گژھان، رہبر چھُ أمِس ہاوان، وَنان، ہمنام نِشان چھُس ہاوان۔ کَپٲرۍ پَکہِ، کِتھ کٔنۍ کیٛاہ کِتھ کٲٹھۍ پَکہِ گوٚبریا، نِشان چھُس ہاوان، ہمنام ہم بانِشان رحمان ڈار صٲب وَنان، یہِ چھُ أمِس ہاوان نِشان۔ نۄقطہٕ چھُس باوان، نِشان چھُس ہاوان، ہمنام ہم بانِشان چھُس ہاوان۔ یہِ طٲلب چھُ پانہٕ پَکان، یہِ چھُ پانہٕ محنت، یہِ چھُ پانَس نِش۔ صحیح۔ یہِ چھُنہٕ کٲنٛسہِ، یہِ چھُنہٕ پیٖر سُنٛد، یہِ چھُ أمِس پَنُن۔ آ، پیٖر چھُس ہاوان نِشان۔ مطلب، یہِ چھُ تیٚلہِ اورَے آسان، آ۔ اورَے آسان پننِس، مطلب، یُس یَتھ لاینہِ منٛز یی، تٔمِس چھُ پننُے آسان یہِ سۭتۍ اورکُے۔ چھُنہ، یہِ چھُ ہر اِنسانَس چھُ پانَس منٛز۔ چھُ سُہ الانسان سِرہ، اِنسان سِر اکھ چھُ۔ یہِ چھُ اِنسانَس پانَس منٛز۔ وۄنۍ چھُ أمِس پَتہٕ رہبر ہاوان یہِ۔ یہِ چھُ أمِس ہاوان نِشان، اَتھ چھُ پٮ۪وان فِدیہِ دیُن۔ یہِ چھُ راہہِ نبی، چھَنہٕ لۄکٕٹ کَتھا کینٛہہ، لۄکٹٕے وَتھا کینٛہہ۔ یعنی ژےٚ ترٛٲے یِتھ کٲٹھۍ پھِرِ ییٚتٮ۪ن خۄدا درٛاو پانہٕ ژھانٛڈنہِ راہہِ نبی۔ اہن حظ۔ تٔریا کَتھ فِکرِ؟ توٚتتھَن چھُ یِتھَے کٲٹھۍ چھُ طٲلب نیران ژھانٛڈنہِ، یہِ چھُ واتان کٲنٛسہِ فقیٖرَس نِش۔ اَتھ چھُ حُکُم، تُہۍ پرکھٲیِو گۄڈٕ کَتھ۔ تُہۍ وٕچھِو گۄڈٕ کَتھ چھا صحیح رَلان ستَن منزلَن سۭتۍ، قرآنَس، حدیٖثَس سۭتۍ، یُتھ نہٕ اَمہِ نٮ۪بر ٲسِو۔ اَتھ دِیِو دٔلیٖل۔ اَتھ دِیِو دٔلیٖل، یہِ کِتھ کٲٹھۍ چھُ۔ اَتھ چھُ فقیٖرَس نِش گژھُن، اَتھ چھُ دستہِ بیعت پٮ۪وان کَرٕنۍ فقیٖرَس، اَتھ چھُ فقیٖرَس پٮ۪وان فِدیہِ دیُن۔ ٹھیٖک۔ اَتھ چھُ ذبح، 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 یِتھ کٲٹھۍ حضرت اسماعیلن بدل فِدیہِ آو دِنہٕ۔ اہن حظ۔ یہِ چھُ قۄربٲنی دِنۍ۔ أمِس چھُ ترٛاوناوان یہِ فقیٖر دروازٕ یَلہٕ۔ أمِس چھُ فقیٖر ہاوان دروازٕ، أمِس چھُ یَلہٕ ترٛاوناوان یہِ دروازٕ۔ یہِ کِتھ کٲٹھۍ أسۍ پانَے؟ پانَے چھا زانٕے بِچارَس؟ چھُس پَنُن، چھُس پَنُن، زان چھَس نہٕ پَنٕنۍ کینٛہہ۔ أمِس ما چھِ زانٕے وۄنۍ؟ صحیح۔ یہِ چھُ گژھان کٲنٛسہِ رہبر، ییٚمِس زان آسہِ، زان پہچان آسہِ۔ یُس أمِس فقیٖر خۄدایَس نِش گژھِ، اہن حظ۔ اول گژھ پیشہِ رہبر، خودی کر دوٗر از سر، مِسے قلبس بنی زر، ژَلی زنٛگار دیکھو۔ أمِس چھُ پٮ۪وان کٲنٛسہِ فقیٖر خۄدایَس نِش گژھُن۔ سُہ ہاوِ پیشہِ رہبر گژھُن، سُہ ہاوِ أمِس یہِ نۄقطہٕ۔ أمِس گژھِ دروازٕ یَلہٕ۔ پانَے کِتھ کٲٹھۍ گژھِ أمِس دروازٕ یَلہٕ؟ تیٚلے چھِ پانَے لُکھ کران، راتھ دۄہ آسان کران۔ تِمن چھِ آسان۔ صحیح نہ حظ، پانہٕ چھُنہٕ، پَنُن کۭتیاہ زور چلایہِ۔ اَتھ منٛز نہ چھُ زور لگنٕے۔ پَنُن زور چلہِ نہٕ کُن تہِ۔ اَتھ چھُ مہر اورَے۔ یہِ چھِ فقیٖری، بہٕ کیٛاہ چھُس ژےٚ تہِ وَنان؟ اہن حظ۔ یہِ چھُ فرضِ دٲے، مےٚ چھُ اورَے نِدا۔ اَتھ نہ یورُک زور لگنٕے چھُ۔ مگر أمِس چھُ گۄڈٕ کٲنٛسہِ رہبرَس نِش گژھُن۔ سر کٲنٛسہِ نِش ترٛاوُن۔ ییٚمِس پتہ آسہِ یہِ نِشان۔ ہم نام، ہم بانِش۔ پرٛٮ۪تھ کُنہِ گُمانِش پیوٚمُت آسہِ، فِلحال آسہِ گوٚمُت فان۔ ییٚتٮ۪ن فان وَنو، ییٚتٮ۪ن خۄدا چھُ، تَتٮ۪ن کَتہِ روٗد باقٕے پَتہٕ بیٚیہِ کینٛہہ؟ تَتٮ۪ن روٗد نہٕ کِہیٖنۍ۔ کھسوَس نہٕ، سِلسِلہٕ نہٕ، اَنفاس نہٕ، علم نہٕ، تَتٮ۪ن گوٚو رِجٮ۪کٹ سورُے۔ اہن حظ، سورُے مۄکلان پَتہٕ أتتھٕے۔ کیٛازِ؟ اَتٮ۪ن چھُ ووٚنمُت، شاید چھُ شمس فقیٖرنٕے ووٚن، کٔرٕم مِثل سۭتۍ مثلن۔ کٔرٕم مِثل سۭتۍ مثلن۔ مثالن منٛز چھِ مثال۔ رِسالہٕ زَن یِمن بے مثلن، تَوَے چھِ أسۍ وِردِ نعت تَتٮ۪ن، تِمے دٔدۍ سٲری۔ تَتہِ دٔدۍ سٲری سوال۔ شیخ صٲب، مےٚ چھُ بیٛاکھ کَتھ اَکھ، یہِ فقیٖری چھا ہُنر، یہِ چھا کسب، یہِ چھا کار، یہِ کیٛاہ چھُ؟ فقیٖری کیٛاہ چھُ؟ یہِ چھُ نہ ہُنر، نہ چھُ یہِ کار، نہ چھُ یہِ کسب۔ یہِ چھِ نظر۔ یہِ چھِ نظر۔ یہِ چھِ نظر فقیٖر سٕنٛز۔ فقیٖر سٕنٛزِ نظرِ منٛز یُس اکھا آو، تٔمِس چھُنہٕ کار کسب لگان کُنے۔ ٹوٹل۔ بہٕ چھُس یِہوٚے میسیج تہِ دِوان عام جنتاہس تہِ۔ یہِ نہ سا چھِ کسب کار، یہِ چھُ ہُنر۔ ہُنر چھَنہٕ یہِ کینٛہہ، مطلب یہِ چھِ نظر۔ اہن حظ۔ ہُنر وُنر چھَنہٕ یہِ، یہِ چھِ نظر، فقیٖر سٕنٛز نظر، یُس اَتھ نظرِ منٛز آو۔ کیٛازِ اَتھ چھُ علامہ اقبال صٲب وَنان، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیر۔ یہِ چھِ مطلب نظر۔ نظر کیٛاہ گٔے؟ نظر چھِ صحبت۔ یُس صحبتس منٛز آو۔ بوٗزتھا؟ اہن حظ۔ یُس صحبتس منٛز آو تہٕ تٔمِس چھَنہٕ لگان کسب کار، کسب تہٕ کُنے۔ یِم کسب وسب ہۄنر وۄنر چھِنہٕ لگان کُنے۔ تیٚلہِ تَتہِ کیٛاہ ہۄنر؟ کارن کسبن لا دِتھ گورنس۔ تَتہِ دوٚپُن کارن کسبن لا دِتھ گورنس۔ تَتہِ پھسے کار تہِ تہٕ کسب، تِمن لٔج نا لا دِتھ گورنس۔ ٹھیٖک۔ ییٚلہِ گورنس کھورنس آسمانٕے، شمس صٲب چھُ یہِ وَنان شاید۔ اَتہِ نہ سا چھِ یِم ہۄنرٕ وۄنرٕ لگان۔ کُنے۔ نہ، نہ، ہُنر لگہِ نہٕ اَتہِ کُنہِ۔ بہٕ چھُس یِہوٚے، یی چھِ سٲنۍ کَتھ چھِ یِہوٚے۔ یُس فقیٖر سٕنٛدِ صحبتس منٛز آو، تَتہِ چھِنہٕ ہۄنرٕ وۄنرٕ لگان کُنے۔ یِم چھِ أڑۍ فقیٖر وَنان، ہۄنر وۄنر۔ کِس ہۄنر؟ نظرِ منٛز کَتہِ گٔے ہۄنر؟ صحبتس منٛز کَتہِ گٔے ہۄنر؟ ٹھیٖک۔ نہ، یہِ چھِ یِم پننُے وَنان۔ وۄنۍ کیٛاہ میسیج چھُو تُہۍ ٲخرس پٮ۪ٹھ دِوان لُکن کہِ یہِ لُکن، مطلب، یُس لُکن اندر اکھ شوق بڑِہاو یتھ وتہِ کُن یِنس، یتھ حقس پٮ۪ٹھ یِنس؟ میسیج چھِ یِہوٚے۔ میسیج چھِ یِہوٚے، یہِ مےٚ ووٚن، یہِ چھِ نظر۔ اہن حظ۔ نگاہِ مردِ مومن سے بدل، یہِ چھِ نظر۔ یہِ چھِ نظر۔ نظر چھِ فقیٖر سٕنٛز صحبت۔ فقیٖر سٕنٛز صحبتس منٛز یُس اکھا یی، تہٕ تٔمِس چھِ یِہوٚے چھِ سٲنۍ میسیج۔ صحیح۔ تہٕ تٔمِس گژھِ اثبات، انشاءاللہ، ییٚلہِ سُہ یی اتھ راہِ نبی وتہِ پٮ۪ٹھ، فقیٖر سٕنٛدِ صحبتس منٛز، تٔمِس ہاوو أسۍ دربار، دروازٕ تہِ ترٛاوناوو یَلہٕ، تہٕ انشاءاللہ تٔمِس بڑِ عشق تہِ تہٕ پکنایس خۄدا برونٛٹھ برونٛٹھ۔ یہِ چھُ کارِ خۄدا، یہِ چھُ کارِ خۄدا، یہِ چھُ خۄدایَس اَتھِ کار۔